بیٚنہِ ہُنٛد حق کھٮ۪نہٕ پتہٕ چھُس بہٕ مسجد منٛز گژھان، اتہِ چھُس 1000 رکعت نماز پران۔ یِم 1000 رکعت نماز کتھ لگان؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أکِس انسانس پٮ۪ٹھ چھِ دۄیہِ قٕسمہٕ حق آسان، یا چھُ حق اللہ، نتہٕ چھُ حق الناس۔ حق اللہ گوٚو سُہ حق یُس أمِس خۄدایس سۭتۍ ارتباط چھُ۔ مثلاً، اگر أمۍ حق اللہ پھٕٹروو، نماز پٔرٕن نہٕ کِہیٖنۍ تہِ نہٕ، أمِس چھُ ارتباط خۄدایس سۭتۍ، خۄدایس منٛگہِ معٲفی، خۄداے کرٮ۪س توبہٕ قبوٗل۔ کانٛہہ تہِ گۄناہ یُس خۄدایَن چھُ أمِس ووٚنمُت انجام دِ، یہِ چھُنہٕ انجام دِوان کِہیٖنۍ، یہِ گژھِ خۄدایَس منٛگہِ معٲفی، خۄدایَس نِش کرِ توبہٕ، خۄدا کرٮ۪س قبوٗل۔ ولی بیٛاکھ اکھ چھُ، سُہ چھُ حق الناس۔ اگر أمۍ حق الناس پامال کوٚر، خۄداوندِ کریٖم چھُنہٕ اتھ بخشان کِہیٖنۍ تہِ نہٕ۔ اَمہِ پتہٕ اگر بہٕ 1000 رکعت نماز تہِ پرٕ، اَمہِ پتہٕ اگر بہٕ ؤری کِس ؤریَس روزٕ تہِ دَرٕ، اَمہِ پتہٕ اگر بہٕ ؤریَس منٛز دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ، ژورِ لٹہِ حج کرٕ، خۄداوندِ کریٖم بخشن یِمن گۄنہن کِہیٖنۍ۔ وٕنکیٚنَس چھِ وٕچھان اکثر تہٕ بیشتر اکھ بوے چھُ یِوان، یہِ چھُ پننہِ بیٚنہِ ہُنٛد اکھ لۄکُٹ مۄکُٹ حق، تَمہِ سۭتۍ چھُنہٕ سُہ أمیٖر تہِ بنان کِہیٖنۍ تہِ نہٕ۔ ولی بیٚنہِ ہُنٛد حق چھِ ضایع کران، بیٚنہِ ہُنٛد حق چھِ غصب کران۔ اَمہِ پتہٕ اگر یہِ 1000 حج تہِ کرِ، تِم 1000 حج کھسن نہٕ بوٚٹھ کِہیٖنۍ تہِ نہٕ۔ اگر یہِ نماز 1000 رکعت أکِس شبس منٛز پرِ، تِم 1000 رکعت نماز تہِ کھسن نہٕ بوٚٹھ کِہیٖنۍ تہِ نہٕ۔ اتھ بیٚنہِ ہٕنٛدِس حقس بخشس نہٕ تیٖتِس کالس خۄداوندِ کریٖم کِہیٖنۍ تہِ نہٕ، ییٖتِس کالس نہٕ یہِ بیٚنہِ اتھ چیٖزس معٲفی دِیَس۔ لہذا دھیان چھُ تھاوُن، اگر حق اللہ سہون غلطی گژھِ تہِ، حق الناسس اگر غلطی گٔیہِ، فوری گژھِ أمِس شخصس کُنتھ رجوع کرُن۔